بہٕ چھَس ہیٖتھر بہارٕچ رٲنۍ، تَوَے چھَس شولہٕ ماران از۔ مےٚ دِژمَس شوٗب ازلے لٲنۍ، تَوَے چھَس شولہٕ ماران از۔ کشپ مر۔ یعنی کشپ رشی سٕنزِ پزِ بھکتی سۭتۍ وشال ستی سرچہِ کۄچھِ منٛز یُس پاتھُل نموٗدار گوٚو، سۄ گٔے کٔشیٖر، سۄرگٕچ پٔز عکٲسی تہٕ پٔز علامت۔ ماجہِ کٔشیٖر چھِ ریٚشوٲر تہِ ونان۔ ییٚتہِ چھُ پرٛٮ۪تھ جایہِ صوٗفین، ریٚشن تہٕ سنتن ہٕنٛز درگاہ تہٕ پوِتر استھاپن نظرِ گژھان۔ شرٛنۍ شرٛنۍ کروٕنۍ ییٚتِکۍ آرٕ تہٕ سرسبز مرگہٕ، آسمانس سۭتۍ کتھ کروٕنۍ شیٖنہٕ تھوٚنۍ تہٕ شجر آسنہٕ علاوٕ چھِ ییٚتہِ وقتہٕ وقتہٕ تِم گُل پھٔلمٕتۍ، یِم پننہِ خۄشبویہِ سۭتۍ درُس عالمس وتہٕ ہاوٕکۍ بنیمٕتۍ چھِ۔ یِمو دیُت کُل عالمس لسنُک تہٕ بسنُک درس۔ تہٕ یہِ تہِ چھُ پزر زِ ییٚتہِ چھِ وقتہٕ وقتہٕ تِم روحٲنی شخصیت پٲدٕ گٔمژٕ، یِہٕنٛز اکھ اکھ کتھ زمانۂ جدید کِس انسانس انسٲنیتُک اکھ سبق چھِ دِوان۔ ییٚمہِ پروگرامٕچ گۄڈٕنِچ لنجہِ ہٕنٛدۍ بُلبُل چھِ پرمانند جی۔ پرمانند جی چھِ کٲشرِ زبانہِ ہٕنٛدۍ اکھ مشہوٗر تہٕ معروٗف شاعر ؤتھمٕتۍ۔ پرمانند جی ٲسۍ اکہِ تھدِ پایِکۍ ادبی ہستی تہٕ تِم ٲسۍ بھگوان کرشن تہٕ بھگوان رام سٕنٛدۍ بھکت۔ وَو بیول یُتھ نہٕ روزِ بیٖٹھ کانٛہہ رٮ۪ل، سنتُشٹ بیالہِ بَوِ آنند پھل۔ یعنی سوامی پرمانند۔ سوامی پرمانند جی ین چھُ 1791 عیسویس منٛز جنوٗبی کٔشیٖرِ کِس أکِس شاداب تہٕ پُر فضا گامس منٛز جنم پرٛوومُت، یتھ از سیٖرۍ کانِل گُنٛڈ ونان چھِ۔ پرگن چھُ دٔچھُن پوٗر۔ یِہنٛدِس مٲلِس اوس ناو کرشن پنڈت تہٕ ماجہِ اوسُس ناو سرسوتی۔ پرمانند جی یِنۍ وٲلد صٲب ٲسۍ پیشہٕ کِنۍ اکھ پٹوٲرۍ تہٕ یِم ٲسۍ فارسی عٲلِم تہٕ ٲسۍ فارسیس منٛزٕے لیکھان۔ پرمانند جی یِنۍ وٲلد ٲسۍ بھون یعنی أزکِس مارتنڈس منٛز تعینات بحیثیت اکھ پٹوٲرۍ۔ یِمو کوٚر سیٖرۍ کانِل گُنٛڈ پٮ۪ٹھٕ اہل و عیال ہٮ۪تھ ہجرت تہٕ گٔے مٹن گامس منٛزٕے روٗزِتھ۔ پرمانند جی یِنۍ تعلیٖم تہِ گٔے فارسی زبٲنۍ منٛزٕے شروٗع۔ کرشن پنڈتنہِ سۄرگواس گژھنہٕ پتہٕ رٔٹ پرمانند جی ین تِہنٛز جاے تہٕ بنے 25 وُہری مٹن علاقٕکۍ پٹوٲرۍ۔ سوامی پرمانند جی یس سپُد لۄکچہِ وٲنٛسہِ منٛزٕے مال دٮ۪دِ سۭتۍ نیتھر۔ وننہٕ چھُ یِوان زِ یِہٕنٛز آشِنۍ مال دٮ۪د ٲس مِزاج کِنۍ سٮ۪ٹھاہ تیز تہٕ ترُکھ۔ کٲشی پٮ۪ٹھ آو نفرا اکھ سوامی پرمانند جیَس ژھانٛڈنہِ۔ تٔمِس اوس آمُت وننہٕ کہِ چون سمادھان ہسا چھُ مٹن نِوٲسی پنڈت نندرام جی، یِم پرمانند جی تہِ چھِ وننہٕ یِوان۔ یِم کھٔتۍ، یِم کیٛاہ کھسان برونٛٹھ تہٕ ہُمِس آو برونٛٹھٕے پِکچر سوامی پرمانند جیَس تہٕ یِم درٛاے بُتھِ۔ دوٚپُس، "مےٚ ہسا چھُ گژھُن سوامی پرمانند جی یُن، مےٚ ہاو تہٕ وَتھ۔" دوٚپنَس، "ہُہ کیٛاہ چھُ ہُہ مکان ہن، گٔژھِو۔" اَتہِ آیہِ زنان أمِس بُتھِ، تیٖتِس کالَس چھُ أمِس، مہاتماہٕے اوس یہِ کٲشی پٮ۪ٹھ تہٕ أمۍ چھُ أمِس زبردست آو بھگت کوٚرمُت، چایہِ ہنا وایہِ ہنا چومُت ٹھیٖک پٲٹھۍ، کھور وور چھٔلمٕتۍ، یہِ تَمہِ وقتہٕ پرٛتھا ٲس۔ یُتھُے پرمانند جی واپس 2 گھنٹہٕ پتہٕ ووت، أمۍ دِژ أمِس کُنی کھٔنٛدۍ کِل تہٕ أمِس پیوٚو صافہٕ پتھر۔ چوٗنٛکہِ پرمانند جی اوس ریئلائزڈ سول، أمۍ تُل صافہٕ تہٕ تھووُن کلس پٮ۪ٹھ، بیوٗٹھ۔ ہُمِس روٗز جِگیاسا کہِ اما یِہوٚے چھا پرمانند جی؟ دوٚپنَس، "تُہۍ چھُوا پرمانند؟" دوٚپنَس، "اہن سا، ییٚمۍ سٕے چھِ وَنان پرمانند جی۔" أمِس ویژیو نہٕ کینٛہہ تہٕ دوٚپنَس، "اچھا، مےٚ دِیِو اِجازت۔" یہِ ووٚتھ بۄن، 2 مِنٹہِ پتہٕ چھُ کھسان واپس۔ یہِ ووٚتھُس پرمانند جی، "ٲخٕر ژٕے درٛایاکھ تہٕ ژٕ کیٛازِ آکھ واپس؟" دوٚپنَس، "مےٚ چھُنہٕ دروازَے ترٛاوُن۔" دوٚپنَس، "آکھ ہے، کَمہِ وَتہِ آکھ ژٕ؟" دوٚپنَس، "سُے چھُ مےٚ تہِ، سۄے چھِ مےٚ تہِ جِگیاسا، یہِ گوٚو تہٕ یہِ کیٛاہ گوٚو؟" دوٚپنَس، "ژَل ژٕ پَکھ، بہٕ تہِ یِمَے بۄن تام سۭتۍ۔" پرمانند جی أمۍ ؤتھۍ سۭتۍ تہٕ اَتہِ ووٚتھُن أمِس دروازَس، کوٚرُن آگرہ، "جگہ دے دو۔" دروازٕ کھُلیو تہٕ دوٚپنَس، "گٔژھتو جناب۔" وۄنۍ کوٚت گژھِ؟ روٚٹ کیٛاہ أمی مَنَن؟ کھوٚت ہیوٚر، چھُ کھور أمِس رَٹان۔ دوٚپُس، "مےٚ گٔے غلطی، مےٚ دِ معٲفی، بہٕ ترٛاوَتھ نہٕ کینٛہہ۔" چوٗنٛکہِ ہُمِس منٛز تہِ ٲس تیٖژ کیپیسٹی، تیٖژ تپس، کہِ راتس ووٚننس یہِ، دوٚپنس، "ژٕ ما گوکھ ییٚمِس میانہِ زنانہِ کُنتھ کہِ أمۍ دِژ مےٚ کھٔنٛدۍ کِل تہٕ ژےٚ ڈوٚلُے من تٔتتھٕے؟ یوٚتانۍ نہٕ برداشُک آسہِ۔" دیُت أمِس ہٲوِتھ سیٖن، دوٚپنَس، "کٲشی منٛز چھُے فلٲنۍ جایہِ وُڈٕر، تَتھ تَلہٕ کَنٮ۪تھ چھے دلدل زٔمیٖن، اَکہِ یونی منٛز ہسا اوسُس بہٕ کاو تہٕ یہِ ہسا ٲس مٲدیانہٕ گُر۔ أمِس ہسا اوس بِچارِ زخم آمُت، بہٕ اوسُس أمِس کُریدان تونٛتہِ سۭتۍ۔ یہِ ٲس مےٚ دوٗرِ وٕچھان تہٕ یہِ ہسا گٔے اَکہِ دۄہ دَوان دَوان تہٕ یہِ پھٔٹ أتھۍ منٛز۔ مےٚ ہسا کریاو کاوٕ یونی منٛز ٹاو، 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 مگر چوٗنٛکہِ مےٚ ہیٚچ نہٕ یہِ بچٲوِتھ تہٕ یہِ ہسا گُزرے۔ بہٕ ہسا چھُس تی بوٗگان وٕنکیٚنس۔ یہِ ہسا چھُ مےٚ نکھٕ والُن۔ صُبحن ہسا یُتھُے ژٕ وۄتھکھ، یہِ ہسا چھے شِپِس منٛز تھاوان سٲرٕے لژھ۔ یُتھُے بہٕ مےٚ شرٛان کَرٕ، یہِ ترٛاوِ مےٚ یکدم یہِ لژھ۔ مےٚ چھِ پٮ۪وان زٕ شرٛان کَرٕنۍ۔" کٲشرِ زبٲنۍ پٮ۪ٹھ سٮ۪ٹھٕے عبوٗر۔ یہِ ٹاکارٕ پٲٹھۍ درٛٲنٛٹھۍ گژھان زِ تِہنٛدٮ۪ن کلامن منٛز چھُ کٲشرٮ۪ن لفظن ہُنٛد استعمال تمہِ آیہِ آمُت کرنہٕ، ییٚمہِ سۭتۍ پرن والٮ۪ن تہٕ بوزن والٮ۪ن دِلس راحت میلان چھُ۔ لل دٮ۪دِ پتہٕ یِم زن کینٛہہ شٲعر چھِ پننہِ پننہِ طریٖقہٕ وندٕ باوتھ کران، أمۍ بٲو دوٚیمہِ حسابہٕ یہِ وندٕ باوتھ۔ تہِ زن گوٚو، سنسکرتس منٛز اوس کھنڈٕ کاوِ لیکھنُک اکھ رُجحان اکھ۔ أمۍ لیٖکھ شِو پرنے، أمۍ لیٖکھ کرشن تہٕ سُداما ژٔرِتھ، کرشن زنم تہٕ سُداما ژٔرِتھ۔ یِم چھِ کھنڈ لیٖلایہِ منٛز۔ أمۍ لیوٗکھ رادھا سویمور، بیٚیہِ لۄکچہِ لۄکچہِ واریاہ نظمہٕ۔ تہٕ اَمہِ کِنۍ چھُ یہِ پٔزۍ پٲٹھۍ اکھ آرِجِنل أمۍ سٕنٛز رایٹِنگ کٔشیٖرِ منٛز زنم ہٮ۪وان۔ کرم بھوٗمہِ قاعدِ دھرمُک بل، سنتوش بیال بھوے۔ آنند پھل۔ کرم بھومہِ قاعدِ دھرمُک بل، سنتوش بیالہِ بھوے آنند پھل۔ پھل کٔرِتھ نہٕ روزِ بِہِتھ کارٮ۪ل، سنتوش بیالہِ بھوے آنند پھل۔ کرم بھومہِ قاعدِ دھرمُک بل، سنتوش بیالہِ بھوے آنند پھل۔ بھکتی ہٕنٛز نیٚدِ پھیرِ سادھنایہِ روے، تیٚلہِ نیرِ تپی کے پتہٕ سگہٕ سۭتۍ۔ بھکتی ہٕنٛز نیٚدِ پھیرِ سادھنایہِ روے، تیٚلہِ نیرِ تپہٕ کے پتہٕ سگہٕ سۭتۍ، پتہٕ سگہٕ سۭتۍ۔ سمبھاونایہِ پھلہِ پمپوشی ڈل، سنتوش بیالہِ بھوے آنند پھل۔ کرم بھومہِ قاعدِ دھرمُک بل، سنتوش بیالہِ بھوے آنند پھل۔ یِژھ نظمہ چھِ سٮ۪ٹھاہ مۄلُل، یِژھ نظمہ چھِ خٲلی کانٛہہ نظرِ گژھان بیٚیہِ کٲنٛسہِ ہِنٛدۍ، تِکیٛازِ اَتھ چھُ سٲرسٕے ایگریکلچرل پرٛاسیسَس سۭتۍ سمبنٛد، سٮ۪ٹھاہ گھنِشٹ سمبنٛد، تہٕ سۭتۍ آتما، پرماتما، دُنیا، یہِ چھٲوِتھ، یہِ ترٛٲوِتھ، گٔژھِتھ تہِ تَمہِ پَتہٕ تہِ سُہ فلسفہٕ گژھان وَنان۔ اَوَے مگر سنتوشَس کٲم ہٮ۪تھ۔ أسۍ وَوو أزۍ پھل تہٕ پگاہ پرٛارو، پگاہ نیرٮ۪س، کھسٮ۪س پھل، کُل کھسٮ۪س تہٕ دی۔ اَتھ چھُ پرٛارُن پٮ۪وان، اَتھ چھُ سنٛبھالُن پٮ۪وان۔ لہذا چھِ سنتوشَس کٲم ہٮ۪نۍ۔ سنتوش بیالہِ، بیالہِ بَوِ آنند پھل، آنند دِنہٕ وول، دِلَس راحت دِنہٕ وول، دِلَس منٛز رَس پٲدٕ کَرَن وول، دِلَس پوٗرٕ تسلی دِنہٕ وول، سُہ پھل چھُ میلان پَتہٕ ییٚلہِ سنتوش أسۍ کَرو۔ مَتہِ کھسنٕچ رَزِ مَٹھ مَٹھ ساتھ، سادنٲے ادبٲے بن تیار۔ مَتہِ کھسنٕچ رَزِ مَٹھ مَٹھ ساتھ، سادنٲے ادبٲے بن تیار، بٲے بن تیار۔ نِتہِ نیمہِ سُمرن ادٕ سمی کھل، سنتوش بیالہِ بھوے آنند پھل۔ کرم بھومہِ قاعدِ دھرمُک بل، سنتوش بیالہِ بھوے آنند پھل۔ کے اتھوار چھُنہٕ ناو۔ روٚن تہٕ ژَگہٕ بیوٚن بیوٚن پھُٹجن تھاو۔ تیاگ کے اتھوار چھُنہٕ ناو، روٚن تہٕ ژَگہٕ بیوٚن بیوٚن پھُٹجن تھاو، پھُٹجن تھاو۔ دگ روزِ لٲگِتھ ترٛاو زۄل، سنتوش بیالہِ بوے آنند پھل۔ کرم بھوٗمِکاے دِ دھرمُک بل، سنتوش بیالہِ بوے آنند پھل۔ حل کٔرِتھ نہٕ روزِ بِہِتھ کارٮ۪ل، سنتوش بیالہِ بوے آنند پھل۔ کرم بھوٗمِکاے دِ دھرمُک بل، سنتوش بیالہِ بوے آنند پھل۔ سنتوش بیالہِ بوے آنند پھل۔ سنتوش بیالہِ بوے آنند پھل۔ پرمانند جِین چھِ پننہِ شٲعری منٛز ساسہٕ بٔز بھکتی باوچہِ نظمہٕ، واریاہ لیٖلایہِ تہٕ بھجن لیٖکھمٕتۍ۔ تِہنٛزن بھکتی باوچن نظمن منٛز چھِ شِو لگن، رادھا سویمبر تہٕ سُداما چرِتر شٲمِل۔ تِمو چھِ یوگ کٮ۪ن طور طریٖقن پٮ۪ٹھ تہِ نظمہٕ لیچھمَژٕ۔ پرمانند جِین چھِ پننہِ ادبی زندگی منٛز ہندو دیوی دیوتاہن، وشنو، شِو پاروتی تہٕ گنیش بھگوانس پٮ۪ٹھ واریاہ بھکتی باوچہِ لیٖلایہِ لیچھمَژٕ۔ حالانکہ یِہنٛزن ادبی کامٮ۪ن منٛز چھُ سنسکرت لفظن ہُنٛد تہِ واریاہ استعمال سپُدمُت، مگر تِم ٲسۍ صاف تہٕ شفاف کٲشُر تہِ لیکھان۔ پرمانند جِین چھُ ہندی تہٕ پنجٲبۍ زبٲنۍ منٛز تہِ بٲتھ تہٕ بھجن لیکھمٕتۍ۔ یہِ چھِ پٔزۍ کِنۍ سر کرٕنۍ لایق کتھ زِ یِم چھِ کٔشیٖرِ ہٕنٛدۍ گۄڈٕنیُک ہندی شٲعر۔ یتھ تیٖرتھ استھاپنس پٮ۪ٹھ چھُ سوامی پرمانند جِین واریاہن سنسکرت کٮ۪ن عٲلمن نِش شیوزم تہٕ ویدانتُک فلسفٕچ زانکٲری حٲصِل کٔرمٕژ۔ یتھ جایہِ ٲسۍ تِم شیوزم، صوفیزم، للت تہٕ نندریش سٕنٛدۍ فلسفہٕ بذریعہ شُک تہٕ ژاکھ تہٕ واکھ بوٗزِتھ وکھنے کران۔ پرمانند جی ٲسۍ کرم یوگی، توٕ کِنۍ ٲسۍ شری کرشنٕنۍ پٔزۍ بھکت۔ تِہُنٛد فلسفہٕ اوس پُر اثر تہٕ زندگی ہُنٛد اکھ پوٚز ویستار۔ پرمانند جی ٲسۍ ریشیتٕکۍ، کٲشریتٕکۍ پٔزۍ پرستار۔ مِلژارس تہٕ بٲے بنٛدتِس روٗدۍ ہر وِزِ پوچھر دِوان تہٕ گۄڈ کران۔ تِہنٛزٕ لیٖلایہِ چھِ زندگی ہُنٛد پوٚز ویستار دِوان۔ پرمانند جی بھجن چھِ از تہِ لُکن زبٲنۍ زد۔ از تہِ چھِ پزِ بھاونایہِ سان گٮ۪ونہٕ یِوان۔ ورٛژھ میانہِ گوٗپی ژے پتہٕ لاران۔ یِم مےٚ انسٹنکٹس چھِ، ورتیاں، یِم چھِ گوٗپی، یِم چھِ ژے پتہٕ لاران۔ کٔمِس پتہٕ لاران؟ کرشنس پتہٕ لاران۔ اوے آسہٕ گوٗپی کرشنس پتہٕ دیوانہٕ گژھان۔ بنسری ناد واد متانو۔ اکہِ فلیوٹ ہٕنٛز آواز بوٗزِتھ، اکھ ناد بوٗزِتھ آسہٕ سارے مژٕ گژھان۔ تِم آسہٕ دیوانہٕ گٔژھِتھ أمِس أنٛدۍ أنٛدۍ گژھان۔ تِم ٲسۍ نہٕ فقط اکھ گۄنماتھ، بلکہِ ٲسۍ تھدِ پایِکۍ روحٲنی شخصیت، یِم سادن، سنتن، عٲلمن تہٕ فٲضلن سۭتۍ واد وِواد کٔرِتھ گیان پراونٕچ وِزِ وِزِ کوٗشش ٲسۍ کران۔ بہٕ کرٕ پرمانند سُنٛد اکھ شعر کوٹ۔ راس گوٚو ییٚتہِ سمہِ رسہٕ سمندر۔